تعظیم حضرت زہرا علیہ السلام انتخاب مرسل۔ خدایا، کوٚرُتھ خاتمِ رسالت۔ رسالے انتخاب مرسل۔ کتاب خانۂ قدرت۔ دب دیٖزِ تسلیما۔ تس بہٕ تسلیم۔ کتاب خانۂ قدرت۔ ؤنِو مولا سٕنٛدۍ ناو تسلیما۔ تس بہٕ تسلیم۔ دوٚیِم دٲیرٕ کٔرِو برابر، تشریف تُہُنٛد فاطمہ زہرا۔ سُہ نبیان مقدم و مؤخر۔ مقدم سُہ نبیان ہُنٛد مقدم و مؤخر، مقدم۔ سلطان، اَسہِ چھُ تُہُنٛد حضرت زہراہَس نِش درشن، درشن۔ ییٚلہِ دیٖدار درشن۔ ییٚلہِ دیٖدار۔ ؤنِو مشال سارے۔ خدا کٔرِن بحق فاطمہ زہرا اَسہِ نعت خوانن سۭتۍ محشوٗر۔ آمین۔ پٔتِم مشن مِلٲتھ ساری۔ صبر کر، ژھوٚٹ ژھوٚٹ وَن۔ اکھ لَسہِ اوس اکھ پیغمبر آے بدُنیا، یعنی اکھ پیغمبر آو، بیٚیہِ سٕنٛز پیٚیہِ ضروٗرت۔ اَکہِ پتہٕ اکھ، اَکہِ پتہٕ اکھ، یوٚتام عدد ووت 104,000 اَکہِ کم۔ مگر ییٚلہِ سوزُن جناب محمد، دوٚپُس، یا رسول اللہ، از گوس بہٕ مطمئن، یہِ بہٕ پننٮ۪ن بندن چھُس واتناوُن یژھان، سُہ تھوٚومَس ژےٚ نِش، یا رسول اللہ۔ وۄنۍ یی نہٕ کٕہٕنۍ پیغمبر، رسالت گٔے وۄنۍ ختم، وۄنۍ وَسہِ نہٕ کٕہٕنۍ پیغمبر، وۄنۍ روزِ اَکٲے اُمت، تِکیٛازِ یِم تہِ اُمت آسہٕ، اُمت عیسیٰ، موسیٰ، ابراہیم، یِم تہِ اُمت وٕنیُک تام آسہٕ، تِم سارے اُمتہٕ مۄکلے وۄنۍ۔ وۄنۍ روزِ اَکوے اُمت، تا روزِ قیامت، سُہ روزِ اُمت محمد۔ اللهم صل على محمد وآل محمد۔ ظٲہرَس پوٚر نہٕ کُنے جایہِ جناب رسول خدا۔ مگر یہِ تہِ کینٛژھا اسرارِ خداوندی۔ یُس یہِ پٲدٕ کوٚرُن، سٲری کٔرِن حوالہٕ محمد رسول الہی پروردگار۔ چھِ تہِ یِہوٚے جناب رسول اللہ۔ اَسہِ کَر حقیٖقی مرضی پَنُن توفیٖق۔ آمین۔ یِمن شفاعت کَرِ جناب رسول اللہ، تِمن منٛز گژھِ سون ناو شٲمِل۔ آمین۔ یہِ سٲنۍ عمل کٔرِو ضروٗری۔ آمین۔ بُلند پٔرِو الصلوات۔ اللهم صل على محمد وآل محمد۔ سٲری بُزرگ وَنان، مشن ساری۔ اللهم صل على محمد وآل محمد۔ یعنی پٔتِم اُمت مۄکلے، یا رسول اللہ۔ اَکٲے اُمت روزِ وۄنۍ، تا روزِ قیامت۔ یہِ فخر چھُ اَسہِ، أسۍ چھِ اُمت محمد، أسۍ چھِ عملو سۭتۍ گژھو دِنہِ ہٲیِتھ۔ نہ کہِ ژےٚ سۭتۍ، عملو سۭتۍ گژھو دِنہِ ہٲیِتھ۔ أسۍ چھِ اُمت جناب رسول اللہ۔ یعنی أسۍ چھِ دوستدار جناب محمد۔ مرتبہ جناب رسول اللہ چھُ سٮ۪ٹھاہ تھوٚد، سُہ ہٮ۪کو نہٕ أسۍ ؤنِتھ۔ مگر حساب کِتاب۔ صلوات پٔرِو نا۔ اللهم صل على محمد وآل محمد۔ تُہنٛدِ مدارج نبوت۔ معراج۔ ؤنِو اکھ باب چھُ اکھ باب۔ اللهم صل على محمد وآل محمد۔ یہِ اکھ باب چھُ بٔرِتھ یِم پران آسان معراج جناب رسول خدا، تِمنٕے ترِ فِکرِ عظمت جناب رسول خدا کوٗتاہ بُلند چھُ۔ تُہنٛدِ مدارج نبوتُک معراج، یُس ہسا ییٚتہِ شانِ رسول خدا معلوم کرُن، عظمت جناب رسول خدا وُچھُن، سُہ گژھِ پرُن معراج، ییٚلہِ کوٚر جناب رسول خدا۔ اللهم صل على محمد وآل محمد۔ قدسی پٮ۪ٹھ آسمانو زن اوس تارو، دب دیٖزِ تعظیٖما کران تاج۔ اللهم صل على محمد وآل محمد۔ استادس چھِ شاگرد تعظیٖم کران۔ یِتھَے کٔنۍ یُتھُے جناب رسول خداین معراج کوٚر، ساروٕے رضوانو، ملکو، بٔڑۍ بٔڑۍ یِم ملک ٲسۍ، تِمے آے تعظیٖم کوٚرُکھ کَتھ؟ جناب، سُستی مہ ترٛٲیِو، صلوات پٔرِو۔ اللهم صل على محمد وآل۔ سُستی ترٛٲیِو تہِ، مگر صلوات مہ ترٛٲیِو۔ لہذا اَتھ چھُنہٕ رِیا۔ صلوات گژھِ پَرٕنۍ۔ پوٚز یُس تَمے ساتہٕ یوت ملک یِوان، ییٚلہِ دروٗد چھِ سوزان کَتھ؟ جناب۔ اللهم صل على محمد وآل محمد۔ اَجر تری نہٕ ژےٚ آز فِکرِ، تری پگاہ فِکرِ۔ ییٚلہِ اَمیُک اَجر ژٕ روزِ محشر رَٹَکھ، تَتی تری ژےٚ فِکرِ بہٕ کَتہِ کوٚر۔ بہٕ کَمَن مجلسَن منٛز اوسُس وۄتھان بیٚہان، بہٕ کَم ذِکِر اوسُس پَران، یہِ تری پگاہ۔ بہرحال، اگر ژٕ عظمت رسول خدا وٕچھکھ، ژٕ کر معراج۔ یُتھُے معراج کوٚر جناب رسول خدایَن، پتہٕ ووت ترٛیٚیِمِس آسمانَس پٮ۪ٹھ۔ وقارِ موسیٰ تہِ اوس یاد، دِلہٕ منٛز کوٚرُن خیال نالہٕ ہن کَڑٕ نٮ۪بر۔ کیٛازِ یہِ چھِ سۄے زٔمیٖن ییٚتٮ۪تھ حضرت موسیٰ نِدا آو فخلع یا موسیٰ، نالہٕ ہن کَڑ۔ یہِ چھِ مُقدس زٔمیٖن، نالہٕ ہن ہٮ۪تھ مہٕ کھس عرشہِ۔ جناب رسول خدا رُکیو، دِلہٕ منٛز کوٚرُن خیال نالہٕ ہن کَڑٕ نٮ۪بر۔ وُنہِ چھُ خیالٕے کلان نِداہَس یا رسول اللہ۔ نالہٕ ہن ہٮ۪تھ کھس عرشس۔ یِم سٲری رضوان، حور، ملک چھِ پیاران، أسۍ رَٹو گرد چانہِ پایہِ مُبارک۔ اللهم صل على محمد وآل۔ یہِ تعظیٖم چھِ رسول خدایَس، یہِ نہ بزرگن وَنان، مگر تُہۍ پٔرِو۔ تسٕنٛدِ نظرِ برہانِ خواجہ، تسٕنٛدِ نظرِ برہانِ۔ اللهم صل على محمد وآل محمد۔ روشن، روشن چھُ گژھان روشن۔ پرٕ ییٚلہِ زٕ حصہٕ کٔرۍ زوٗنہِ جناب۔ دوٚپ حظ، زٕ حصہٕ کَرُس، أسۍ اَنو ایٖمان۔ مگر ییٚلہِ زٕ حصہٕ کٔرۍ، اِشارہ یوت کوٚر جناب رسول خدا۔ اَمہِ پتہٕ دوٚپہس، یا رسول اللہ، بہٕ گوٚو مٔشتٕے وۄنۍ ایٖمان۔ دوٚپہس، ژےٚ کیُتھ زیادٕ واہ کوٚرُتھ یا رسول اللہ۔ یعنی زٲلۍ اوسُکھ، اکھ بٲطِن اوسُکھ۔ زٲلٮ۪ن ٲسۍ رسول خدایَس برونٛہہ۔ یعنی یَتھ مجلسہِ منٛز چھِ سٲری زٲلۍ اِنشاءاللہ۔ تۄہہِ چھِ دِل آسان، مگر تَتھ دِلَس کیٛاہ وَنہٕ بہٕ، یُس یَتھ مجلسہِ منٛز بِہِتھ تہِ آسہِ پریشان، یَتھ مجلسہِ منٛز بِہِتھ تہِ آسہِ نہٕ تٔمۍ سُنٛد دِل ییٚتہِ، سُہ آسہِ بدلہِ زونان، تٔمِس آسہِ بایی بکتہِ۔ یعنی جناب رسول خدایَس برونٛہہ کَنہِ اوس، مگر تَمہِ پَتہٕ مونُن نہٕ جناب رسول۔ بس تبرکن الہی پروردگار۔ جناب رسول اللہ۔ آمین۔ سٲری ؤنۍ مولا سٕنٛدۍ ناو۔ سۄمبرٲیِو تِم استادس چھِ مرثی پرنہِ، بس گوٚو ژیر گۄڈے۔ کانٛہہ دِل ما چھُنہٕ یُس نہٕ پروردگارن بخُش کَتھ جناب رسول چھُ در سینہٕ، چھُ در اللهم صل على محمد وآل۔ در سینہٕ چھُ در علما تس گُزرے در سینہٕ علما۔ کانٛہہ علما چھُنہٕ اَتہِ یُس نہٕ بخُش پروردگارن کَتھ جناب محمد مصطفیٰ۔ نشانس پٮ۪ٹھ پٔرِو بلند۔ اللهم صل على محمد۔ دپان مدعی دپان۔ ام الکتاب مُژرے، سُہ مے ام تلاوت ییٚلہِ کٔر جناب رسول خدا، ساروی دِژ ہٲیِتھ دیُتنَکھ، ساروی ووٚن، اَسہِ چھُنہٕ کٕہٕنۍ نہٕ یُس نہٕ جناب رسول خدایَس بخشمُت چھُ پروردگار۔ اللهم صل على محمد وآل محمد۔ عاشق قرآن ناطقس۔ جوش سان روٗزِو نا، تُہۍ پنُن مولا سٕنٛدۍ ناو۔ خیر الورا۔ خیر الورا۔ اللهم صل على محمد وآل۔ خير کرو بحق فاطمۃ الزہرا مےٚ سان مُشکِلات۔ آمین۔ اگر ییٚتہِ کانٛہہ بٮ۪مار، یا اللہ، واسطہٕ چھی بٮ۪مارِ کربلا، سارنٕے بٮ۪مارن کر شفایہِ کاملہ۔ آمین۔ چھُ کون؟ سٲری ؤنِو دِلہِ شمالس، مدح چھِ پران۔ پران مناقب مرتضیٰ۔ اللهم صل على محمد۔ چھُ کون مناقب مرتضیٰ۔ چھُ کون پران مناقب مرتضیٰ۔ اللهم صل على محمد۔ یہِ برابر اگر شاہ پوٗرِ شہرس اوس، کٲنٛسہِ پیٚیہِ نِندٕر، یہِ کرُن وارٕ وارٕ پَزِ نہٕ، تِکیٛازِ ہُشار کرُن، یہِ چھُ ذِکرِ امیٖر محروم گژھِ یِمو ثواب۔ اکھ أکِس ؤنِو کرانو سابق۔ درجاتس وٲتِو۔ صل على محمد وآل۔ درجات اکھ أکِس سبقس کران وٲتِو درجات۔ یعنی درجہٕ لبکھ، کُس درجہٕ؟ دُنیٲیی گوٚو الگ، مگر ییٚلہِ احتضار کِس بسترس پٮ۪ٹھ آسن، اَمہِ ساتہٕ آسہِ سورُے برونٛہہ۔ اولاد آسن اَتہِ ساتہٕ، دوس، بٲے۔ دَپان اولادن کُن نظر، تَتی دَپان أسۍ چھِ مٲلۍ بَچان۔ اَسہِ تام چھُ یُتُے ژٕ مَرَکھ، أسۍ تُلوتھ واتناوو قبرستان۔ گوٚو پانَے گژھِ لاجواب۔ یِمن دوستن، دَپٮ۪س، أسۍ آسو ہمراہ۔ اَمہِ پتہٕ کَران نظر یَتھ دولت، یَتھ خٲطرٕ زندگی صرف چھَس کٔرمٕژ۔ یہِ دَپٮ۪س، مےٚ نِش تہِ لاجواب۔ مےٚ منٛز وۄتھِ کینٛہہ کپُر یُس ژےٚ وَلی، بس۔ اَمہِ یور نہٕ کینٛہہ۔ اَمہِ پتہٕ ژاو قبرِ۔ اَکٲے اُمید آسٮ۪س، مےٚ یی شامَس پٮ۪ٹھ۔ بس، یہِ چھُ یَتھ۔ اَمہِ ساتہٕ پیٚیہِ تٔتی ناو۔ وَلہٕ یَتھ مسجدِ منٛز چھِ بُزرگ یہِ۔ خۄدا کٔرِنۍ تِمن پرٛٲنۍ یِم ٲسۍ، تِمن منٛز سون ناو شٲمِل۔ آمین۔ یِمن احتجاجی جاے دَپان شیٖرِو۔ کیٛازِ اور ژاو علی مرتضیٰ۔ تِم ٲسۍ اَمہِ وِزِ دیٖدار کران۔ أسۍ تہِ کرو تِژھٕے عملہ اِنشاءاللہ۔ خلوص اوس۔ تِمن اوس نہٕ وَننُے۔ تِمن اوس نامِ حسین کٲفی۔ حسین وَنیو بس۔ تِمن اوس یہِ۔ بہرحال۔ یہِ چھِ سۄ وَتھ یَتھ وَتہِ ووت فاطمہ زہرا۔ جمع کوٚرُکھ، یا شاہ، یہِ ترٛٲیزٮ۪ن قبرِ۔ اَتھ وَتہِ ووت اِمام زین العابدین۔ گۄناہ گار چھُس میانہِ ماں۔ ییٚلہِ دُنیاہُک دوا۔ دوٚپ دِیُن۔ سوریم بنا، سوریم بنا۔ سوٗر چھا ییٚتہِ؟ ییٚلہِ ژرٛانہٕ تختہٕ پٮ۪ٹھٕ جامہٕ ژٔٹِتھ نِنہٕ۔ بیوایے، بیوایے۔ تَمہِ ساتہٕ ضروٗری جاگ مےٚ۔ آب ترٛاوان گۄسالہٕ شام۔ تَمہِ پتہٕ ووت اِمام حسین۔ امام حسینس ییٚلہِ پانہٕ یہِ۔ امام حسین مظلوم۔ پتہٕ چھُنہٕ وَلہ، یہِ پیوٚو جمع کرُن۔ نہ تُلان گۄڈَے دَہ۔ دَپان، وۄنۍ کَتھ مُصیٖبتَس؟ دَپان، یہِ ما۔ اَتھ چھُنہٕ کٕہٕنۍ مُصیٖبت۔ اَتھ چھُنہٕ کانٛہہ مُصیٖبت روٗدمُت یُس نہٕ اِمام حُسین۔ نہ یَتھ مُصیٖبتَس۔ ییٚلہِ تنہا روٗد مظلوٗمی کربلا۔ اَسہِ بدراو میدان، نَے تِم دٔلیٖل۔ اَتھ منٛز دِژ تھر امام حسین۔ اکھ نظر کٔرٕن میدان کُن۔ صدا دیُتُن یِمن اولادن۔ یِم دوست ٲسۍ، یِمن کتہِ چھُ؟ تُہۍ مےٚ اَکہِ طرفہٕ، ژورو طرفو ٲسِو۔ تُہۍ بہٕ روٗدُس تنہا۔ دَپان اورٕ گوٚو نہٕ آب۔ بیٛاکھ صدا دیُتُن خدا۔ عباس۔ یہِ تنہٲیی ٲس امام حسینن۔ خدا کٔرِنَے نثار ییٚمے ؤری کربلا واتُن۔ وٕچھکھ کَتہِ چھُ دَرِ زینب، کَتہِ اوس مظلوٗم۔ کوٚت آیہِ لاران جناب۔ ییٚلہِ نہٕ کٕہٕنۍ چھُ، ذوالجناح چھُ گژھُن ثواب۔ جناب زینب درٛایہِ سوٚمبرِ دروازٕ۔ اَتھ تنہٲیی دِنۍ ؤرۍیَس۔ شیران پانے کُنہِ۔ یِمن زوال سۭتۍ دیٖدار تہِ امام حسین۔ تِم وٕچھ یہِ تنہٲیی امام۔ کوتاہ ٲسۍ سۭتۍ؟ نہ عباس، نہ علی اکبر، جناب زینب درٛاے مُشدد۔ وَلہٕ بہٕ خالص جناب، بہٕ رَٹَے نکاح۔ میدانو، میدانو، ییٚلہِ امام درٛاو۔ تام گٔے آواز، بۄنہٕ گٔے آواز۔ یہِ دِژ کٔمۍ؟ جناب سُکینہ۔ اَسہِ کَس بَچَس ترٛاوان چھُ کوٗر؟ اَسہِ کٔر ییٚمے ؤری کربلا واتُن۔ انشاءاللہ۔ ییٚتہِ چھُ بٮ۪مار، یَتھ گامَس منٛز بٮ۪مار، مستوٗراتَن منٛز بٮ۪مار۔ قسم چھِ جناب عباس۔ سارنٕے بٮ۪مارَن مےٚ سان کر شفاے کاملہ عطا۔ آمین۔ کھنٛڈ دی۔ حضرت زہرا سید۔ یہِ سٲنۍ عمل کٔرِن بے ریا۔ سُہ تہِ موٗد آب ژھاران، دۄنوَے شانہٕ ژٔجۍ۔ سُہ منظر وٕچھ امام حسین۔ خیر، ییٚلہِ عباسن صدا دیُت، وٕچھ کِنۍ پیوٚو پتھر امام حسین۔ بازو ؤتھِس کۄچھِ پٮ۪ٹھ۔ سُہ حال کوٚرُن بیان زار۔ یہِ قبرِ پٮ۪ٹھ دوٚپنَس، بہٕ نیرَے نہٕ۔ یعنی دِل اوس گوٚمُت، دوٚپُن، بہٕ نیرٕ نہٕ کربلا منٛز۔ یوٚتام نہٕ مےٚ دیٖدار دی مظلوٗمِ کربلا۔ یعنی اختیار گٔے، أسۍ گٔے کٔژ درٛاے۔ مگر یہِ درٛاو دِل، دوٚپُن، نہ، نہ، ییٚلہِ یہِ یور تہٕ بہٕ گژھن پانہٕ وٕچھُن مظلوٗمِ کربلا۔ اَمہِ پتہٕ ووتُس۔ خدایَن کوٚرُس دعا قبوٗل، امام حسینن کوٚرُس دعا قبوٗل۔ امام حسین وُچھُن 7950 زخم لگان۔ جوڑِ جوڑِ خوٗن نیران۔ بیٚیہِ گوٚو شاہ۔ پانہٕ موٗد، جزا فزا کوٚر، بے خود گوٚو۔ اَمہِ پتہٕ وُچھُن بیٚیہِ مظلوٗمِ کربلا۔ تٔمِس وُچھُن سٲری زخم بحال۔ تِم آیہِ ترٛےٚ زخم۔ تۄہہِ آوا سمجھ یِوان؟ ترٛےٚ زخم۔ اکھ سیٖنَس زخم۔ امام حسین۔ بیٚیہِ چٮ۪سٹَس خوٗن نیران۔ چٮ۪سٹ نیران اورَے، تِکیٛازِ یہِ وَننہٕ وَزنہٕ۔ دوٚپنَس، یا حسین، کیٛاہ کَر؟ دوٚپنَس، ژےٚ چھُے نا یاد شامِ غریٖبان؟ جناب خوٗن نیران، یہِ روزِ دوٚپُس، مےٚ وَن تہٕ سیٖنَس کیٛاہ چھُے؟ دوٚپنَس، علی اکبر یاد سیٖنَس۔ خدا کٔرِنۍ چہرس پٮ۪ٹھ کربلا واتُن۔ یہِ بوٚڑ سُلام۔ کوٚرمُت۔ یُس بِہِتھ روزِ، دوٚپنَس، کمرس کیٛازِ چھُے کھال؟ عباس یاد چھِ۔ تورٕ کیٛاہ اوس آواز گژھان؟ اوس کران۔